السلام علیکم دوستو، اُمید چھِ تُہۍ ٲسِو صحت سلامت۔ آز چھِ عرفان صٲبس متعلق یہِ خصوٗصی ویٖڈیو۔ مہربٲنی کٔرِتھ یہِ ویٖڈیو کلپ واتنٲیزیو تٔمِس تانٮ۪تھ۔ آز کٔر تٔمۍ ویٖڈیو کلپ اکھ اپلوڈ پاکستانس متعلق۔ تٔمۍ کٔر تتھ منٛز گیم تہِ پرموٹ، یعنی کہِ گُناہ تہِ کوٚرُن پرموٹ۔ أمِس عرفان صٲبس چھُس بہٕ ونان، ماہِ رمضانس تہِ کٔرٕتھ ژےٚ گیم پرموٹ، یعنی کہِ زار کوٚرُتھ ژےٚ پرموٹ۔ عرفان صٲب، ژٕ سونٛچ، ژٕ ہے پننِس دٮ۪ماغس کٲم، یِمو یہِ گیم ڈاوُن لوڈ کٔرمٕژ آسہِ، زار گِنٛدُن چھُ گُناہ۔ یوٗتاہ تِمن چھُ گُناہ گِنٛدُن اور تیوٗتاہ چھِ ژےٚ تہِ گُناہ، کیونکہِ ژےٚ کٔرٕتھ زار پرموٹ۔ کُنہِ ساتہٕ چھُکھ ژٕ یِوان اَتھٕے یوٗٹیوٗب چینلہِ پٮ۪ٹھ، تِلاوت تہِ چھُکھ ژٕ کران، اِنسان چھُ خۄش گژھان۔ کینٛہہ حرکت چھُکھ ژٕ کران واریاہ غلط، یعنی کہِ ژٕ چھُکھ زار ایپلیکیشن پرموٹ کران۔ اِنسان واریاہ کومنٹہٕ چھِ ژےٚ تَمہِ ساتہٕ یِوان، ییٚمہِ ساتہٕ ژٕ تِلاوت چھُ قرآنٕچ کران۔ مگر یہِ کیٛاہ کران چھُکھ ژٕ، زار چھُکھ ژٕ پرموٹ کران؟ اَتھ چھُ اِسلام سون منع کران۔ اگر ژٕ وٲقعی مُسلمان آسکھ، أزکہِ بعد کرکھ نہٕ ژٕ زار پرموٹ کینٛہہ۔ اور ژٕ سونٛچ پانے، یتھ ماہِ رمضانس گژھو أسۍ نیک کٲم کرٕنۍ۔ ژٕ سونٛچ پانے یتھ دٮ۪ماغس، کیٛاہ مےٚ کٔرا یہِ نیک کٲم؟ مےٚ کوٚر زہر، کوٚر مےٚ ماہِ رمضانس منٛز پرموٹ۔ مہربٲنی کٔرِتھ یہِ ویٖڈیو کلپ واتنٲیزیو تٔمِس تانٮ۪تھ۔ ربِ کائنات کٔرِن تمامن مُسلمانن اصلُک ہدایت۔ نٔیِس ویٖڈیوس تام کٔرِو انتظار۔ السلام علیکم۔